السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على عبده وحبيبه ورسوله وخليله محمد وعلى آله وصحبه وسلم، وبعد. پٔتمہِ لٹہِ، ماشاء اللہ، پٔریو اَسہِ پٔتمٮ۪ن اسباقن اندر۔ سارنٕے چھا یاد کیٛاہ پٔریو اَسہِ حظ؟ شاباش، کیٛاہ سا نا؟ حروف الشفویہ، تِم پٔرۍ اَسہِ، ہاں؟ سُہ کُس کُس چھُ الحروف الشفویہ؟ با، میٖم، واو، فا۔ واو، ضروٗری چھُ وُٹھ کَرُن واو، ییٚمہِ ساتہٕ أسۍ زبرِ وول پَرو، زیرِ وول پَرو، پیشہِ وول پَرو، یہِ چھُ ضروٗری کیٛاہ کَرُن اَسہِ؟ تھوڑا گولٲیی سان نٮ۪بر کُن گۄڈٕنٮ۪تھ کَرُن۔ طیب۔ اور میٖمَس منٛز چھُ تھاوُن بیٚیہِ مزیٖد خیال کہِ میٖمَس منٛز چھُ غُنہُک حصہٕ موجوٗد آسان، یعنی نَستہِ ہِنٛدِ بانٛسہٕ کِنۍ چھِ أڑہَن نیران، یہِ تھاوُن یاد اضٲفی، نہ، جلدی منٛزٕے، نعم۔ تہٕ تَمہِ پَتہٕ پٔرۍ اَسہِ الحروف الحلقیہ۔ اور یِمَن کیٛاہ چھِ أسۍ حلقیہ وَنان؟ تِکیٛازِ یِم چھِ کَمہِ سۭتۍ ادا گژھان؟ ہَٹہِ سۭتی۔ کٔژ حرف چھِ تِم؟ شےٚ۔ اور حروف الشفویہ، یعنی یِم شفتُن وُٹھِ سۭتۍ چھِ ادا گژھان، تِم کٔژ حرف چھِ اَسہِ؟ ژور۔ جزاکم اللہ خیر، نعم۔ یِم چھِ گروپَن منٛز ضروٗری یِم ناو اَسہِ یاد تھاوٕنۍ حظ۔ تہٕ بہرحال، ژور گٔے شفویہ تہٕ شےٚ گٔے الحلقیہ۔ ہمزہ، ہا، عین، حا، غین، خا۔ غین تہٕ خا چھُ پَرُن اَسہِ پوٗرٕ، یعنی مفخم، تفخیٖم سان۔ تَمہِ پَتہٕ پَرِ اَسہِ الحروف النطعیہ، الحروف النطعیہ، نوٗن، طا، عین، یا تہٕ گول تہِ، یعنی نطع، نطع۔ یُس گار چھُ آسان، کھُردراپن چھُ آسان تالَس اَسہِ، اگر تُہۍ تھوڑا وٕچھِو، زیٚوِ ہِنٛدِس مسوڑس، یعنی یہِ تالُک یُس أسۍ، ییٚتٮ۪ن أسۍ سافٹ پیلیٹ چھُ آسان، یَتھ وَنان چھِ ہارڈ تال، پیلیٹ تُہۍ، أتی یُس کھُردراپن چھُ آسان، اَمہِ کہِ قُربہٕ کہِ وجہ چھُ اَتھ ناو آمُت تھاونہٕ الحروف النطعیہ۔ کیٛازِ تے، دال تہٕ طا۔ کُس کُس حرف چھُ یہِ؟ تا، شاباش، دال تہٕ طا۔ تہٕ یہِ چھُ زٮ۪و چھِ رَلان اَسہِ یَتھ مسوڑس، ہیٚرِ کَنۍ چھُنہ یہِ مسوڑ یَتھ أسۍ وَنان چھِ، نعم، أنٛدٕرۍ کِنۍ۔ یُس أنٛدٕرۍ کِنۍ اَسہِ یہِ ثنایا علیاہَس أنٛدٕرۍ کِنۍ اَسہِ یہِ ماز بیٚر چھِ، اَتہِ اَنٛدر کُن ییٚمہِ ساتہٕ أسۍ یہِ، تُہۍ پٔرِو اَت، چھُنہ اَتھ سۭتۍ زیٚوِ ہُنٛد تیوٗت رَلان۔ اَمہِ کہِ قُربہٕ کہِ وجہ آسنہٕ چھِ اَتھ وَننہٕ یِوان الحروف النطعیہ۔ اے نعم۔ طیب، تا، دال تہٕ طا۔ اور أسۍ ٲسۍ صُبحن تہِ کَران کَتھَن کہِ یہِ کِتھ پٲٹھۍ روزِ اَسہِ یاد، یہِ نطعیہ، اَتھ منٛز یُس اَسہِ تا، دال تہٕ طا چھُ، یہِ چھُ اَسہِ اوترٕ پوٚرمُت، یاد چھا تۄہہِ حظ؟ طیب۔ تا، دال، طا۔ یُس یہِ طۄے چھُ، اَتھ منٛز چھُنہ یِوان نوٗن، طۄے تہٕ عین۔ تہٕ یا تہٕ گول تہِ۔ چوٗنٛکہِ اَتھ چھِ أسۍ نطعیہ یا یہِ گول تہِ اَمہِ موٗجوٗب کھالٕنۍ، کیٛازِ یہِ چھُ عربی زبانہِ ہُنٛد اصوٗل۔ اَتھ چھُ آسان اصوٗل اَکھ چھُ یُس غیر عاقل چیٖزُک جمع چھُ آسان، غیر عاقل چیٖزُک پلوٗرل فارم چھُ آسان، تَمِچ یۄس صفت یِیہِ، یۄس تَمِچ ایڈجیکٹِو یِیہِ، سۄ گژھِ آسٕنۍ واحد مؤنث کہِ شکلہِ اندر۔ تَمہِ موٗجوٗب چھُ اگر یہِ اَکوے حرف آسہِ ہا، تیٚلہِ وَنہو أسۍ الحرف النطعی۔ تیٚلہِ یِیہِ نہٕ گول تہِ۔ البتہ أسۍ چھِنہٕ وٕنکیٚس گرٛیمر ییٚتٮ۪ن ہیٚچھان کِہیٖنۍ تہٕ یہِ چھُ کار، یہِ چھُنہٕ أسۍ ییٚتہِ وَنان کِہیٖنۍ۔ تۄہہِ ییٚتٮ۪ن چھُ تۄہہِ تھاوُن یاد کٲشُر گوٹہٕ۔ کٲشُر گوٹہٕ چھُنہ اَسہِ نوٹِفِکیشن، what ever کینٛہہ تہِ ؤنۍ تو سا۔ تہٕ نطعیہ، اَتھ منٛز چھُنہ طۄے یِوان۔ یہِ چھُ ییٚمہِ گرُپ کیو حروف منٛز اَکھ۔ تے، مطلب تا، دال تہٕ طا۔ یِتھ پٲٹھۍ روزِ تۄہہِ یہِ یاد۔ یاد چھا تۄہہِ حظ؟ اور کیٛاہ چھِ أسۍ تا، دال، طاہَس دِوان سُہ مخرج؟ زبان کی نوک۔ نطعیہ چھُ یِمن ناو حظ، ہاں؟ مگر مخرج کیٛاہ وَنو؟ زبان کی نوک کو ثنایا علیا کی جڑ سے، ثنایا علیا کی جڑ سے، نعم۔ اور نعم، تَمہِ کہِ وجہ چھِ وَنان نطعیہ، بلکہِ اَتھ چھِ أسۍ الگ الگ، یعنی گٔے تۄہہِ ذہنَس اندر۔ تَمہِ پَتہٕ کیٛاہ پَرِ اَسہِ بیٚیہِ ترٛےٚ لفظ اوترٕ؟ یہِ چھِ تھوڑا رِپیٖٹ کَرُن، کیٛازِ منٛزٕ گوٚو نا تھکھ تھوڑا۔ اللثویہ، نعم، نعم، الحروف اللثویہ، لثویہ، نطعیہ، لثویۃ۔ نعم۔ تَتھ منٛز پوٚر اَسہِ حضوٗرو ثا، ذال تہٕ ظا۔ ٹھیٖک چھِ حظ؟ یَتھ منٛز تہِ تھٲیتو تُہۍ یاد یِہوٚے گوٹہٕ۔ ہۄتھ منٛز چھُ ثا حرف، یَتھ منٛز تہِ چھُ یہِ ثا یِوان، چھُنہ یِوان؟ روٗد یِتھ پٲٹھۍ یاد، لِثویہ، یہِ چھُ یُس أسۍ ترٛٮ۪ن ہُنٛد گرُپ چھُ ثا، ذال تہٕ ظا۔ اور اَتھ منٛز کیٛاہ چھُ مخرج اَسہِ کوثر صٲب؟ یِتھ پٲٹھۍ تُہۍ سٲری زانان چھِو، ثا۔ زبان کی نوک کو ثنایا علیا کے کناروں سے، گوٚو برونٛٹھ کَنہِ ییٚتٮ۪تھ۔ ایس، ایز، ایز، یا زبر، ثا زبر، ث، ہاں، ذ، تہٕ، او سوری، ظ۔ ظ چھُنہ پوٗرٕ پَرُن اَسہِ۔ ظ، ظ نہٕ کینٛہہ، وُٹھن نہٕ گول کٔرِتھ کینٛہہ۔ پٔرِو، ث، ذ، ظ۔ ث، ذ، ظ۔ یہِ چھُ اوترٕ اَسہِ پوٚرمُت، چھُنہ پوٚرمُت؟ یہِ چھُنہٕ اَسہِ نوٚو کارا کِہیٖنۍ۔ نعم۔ آز چھُ اَسہِ وۄنۍ نوٚو سبق پَرُن اِنشاءاللہ۔ او، جزاک اللہ خیر۔ نعم۔ الحروف الشجریہ۔ طیب، یہِ کوٚر اَمہِ موٗجوٗب اَسہِ تھوڑا رِپیٖٹ، کیٛازِ پٔتمہِ سۭتۍ رلاونہٕ خٲطرٕ۔ شجریۃ، شجریۃ، الحروف الشجریۃ۔ تیٚلہِ وَنو الحروف الشجریۃ۔ نعم۔ اور یہِ چھُ جیٖم، شیٖن تہٕ یا۔ ییٚتٮ۪ن تہِ چھُ اَسہِ فٲیدٕ۔ کیٛاہ؟ جیٖم، اَسہِ چھُنہ یہِ، یہِ چھُ گرُپ۔ شیٖن تہٕ یا۔ گوٚو یہِ شیٖنَس تہِ چھُ اَسہِ گوٹہٕ برابر۔ کیٛازِ یَتھ منٛز چھُ شیٖن لفظ۔ ہۄتھ منٛز اوس طاہَس منٛز طا نطعیہ، ثا لثویہ۔ اور یہِ کُس کُس حرف چھُ؟ اَتھ کیٛاہ چھُ مخرج؟ وسطی زبان کو تالو سے ملا کر جیم ادا ہوتا ہے۔ شیٖن بھی تہٕ یا بھی۔ البتہ پتہٕ کوٚر تَتھ منٛز اَسہِ بیان کہِ ییٚلہِ ہسا أسۍ جیٖم پَرو حضوٗرو، وسطی زبان چھِ تالَس سۭتۍ بالکل رٔلِتھ آسان خضرِ۔ اور شیٖن پَرنہٕ وِزِ چھِ آسان یہِ وسطی زبان تالَس کُن کھسان، مگر گیپ چھِ منٛزٕ روزان۔ اور یا پَرنہٕ وِزِ تہِ چھِ وسطی زبان تالَس کُن کھسان، مگر شیٖنہٕ کھۄتہٕ چھِ زیادٕ گیپ منٛزَس روزان۔ مثلاً، جیٖم، شیٖن، یا۔ اش، اج، گۄڈٕنٮ۪تھ جیٖم، اج، اش، اے، اے۔ واضح گوٚو تہِ حظ؟ نعم، یہِ وسطی زبان چھُ تالَس سۭتۍ چِپکاوُن، اج چھُ یِتھ پٲٹھۍ چھُنہٕ پَرُن کِہیٖنۍ۔ نعم، نَتہٕ ووٚن اَسہِ اوترٕ تہِ کہِ اگرے أسۍ پَرو اج، یہِ چھُ ٹھیٖک۔ اگرے وۄنۍ جیٖمَس تہِ أسۍ چِپکٲیِتھ کوٗشِش کَرو وسطی زبان تالوَس سۭتۍ، تیٚلہِ گژھِ سُہ اَچھ ہیوٗ۔ گژھِ نہ یہِ چھٲ ہیوٗ گژھِ سُہ پٲدٕ، اَچھ، نہ، یہِ چھُ صحیح۔ اور اگرے یا تہِ أسۍ پَرو یِتھَے پٲٹھی، اَتھ چھُ تیٚلہِ نیران جیٖمَس تہٕ مطلب یاہَس درمیان، یا یہِ چھُ گژھان یہِ اَجہِ ہیوٗ۔ واضح گوٚو تہِ حظ؟ گوٚو سافٹ انداز منٛز پَنٕنۍ زٮ۪و تھٲیِتھ، پٔرِو بیٚیہِ پٔرِو، پٔرِو اَج، اَش، اَے۔ واضح گوٚو تہِ حظ؟ نعم۔ طیب۔ کٔژ حروف آیہِ وٕنیُک تام؟ 6، 4، 10 تہٕ 9، 19۔ آیہِ نہ حظ؟ حروفن ہٕنٛدۍ ناو روٗدیا سٲری یاد؟ وُٹھن ہٕنٛدٮ۪ن حروفن؟ ہاں۔ شفویہ۔ ہٹٮ۪ن ہٕنٛدٮ۪ن؟ حلقیہ۔ تِم کٔژ چھِ؟ شےٚ۔ اور شفویہ کٔژ چھِ؟ ژور۔ طیب۔ تا، دال، طا۔ یتھ تُہۍ ونان چھِو، یِمن کیٛاہ حروفن چھُ ناو؟ نطعیہ، طے زبر، نطعیہ۔ اور تَمہِ پتہٕ گوٚو اَسہِ ثا، ذال تہٕ ظا۔ یِمن کیٛاہ چھِ حروفن ونان أسۍ؟ الحروف اللثویہ، یا ژھوٚٹ پٲٹھۍ لثویۃ۔ نعم، حروف لثویۃ۔ نعم۔ تَمہِ پتہٕ پوٚر اَسہِ شجریۃ۔ تِم کُس کُس چھِ اَسہِ حروف؟ جیٖم، شیٖن تہٕ یا۔ نعم۔ اَمہِ پتہٕ چھِ أسۍ آز ماشاء اللہ نٔے حرف پَرٕنۍ ترٛےٚ۔ سُہ کُس کُس چھُ اَسہِ؟ اَسہِ چھِ نٔے حروف پَرٕنۍ، زاے، سیٖن، صاد۔ کیٛاہ کیٛاہ؟ نعم۔ مےٚ چھِ بیٖٹھمٕتۍ۔ ز۔ اَتھ چھِ أسۍ ناو وَنان زاے تہِ۔ کیٛاہ چھُ ناو؟ اَتھ چھِ دۄنوَے ناو۔ کانٛہہ اگرے پَران چھُنہ، مثال کے طور دال، ز، را، ز، سیٖن، شیٖن۔ کانٛہہ چھُ پَران را، زاے، سیٖن، شیٖن۔ اَتھ چھِ زاے تہِ أسۍ پَران۔ نعم، صُبحن تہِ ٲسۍ کَتھ أسۍ کَران، یِتھ پٲٹھۍ چھِنہ دَپان، نہ حظ، تٔمِس ٲسۍ زاے نِچ۔ واضح گوٚو تۄہہِ؟ یِتھ پٲٹھۍ تۄہہِ یاد یہِ زاے۔ أسۍ چھِ کٲشِر پٲٹھۍ تہِ استعمال کَران، زاے نہ، یہِ چھُ تَتھ سۭتۍ رَلان۔ زاے، یہِ چھُ اَتھ پَنُن لفظی ناو، حرفَس ناو تہِ ناو۔ ز، سیٖن، صاد۔ یِمن چھِ أسۍ وَنان یِمن چھُ ناو الحروف الصفیریہ۔ بیٛاکھ ناو چھُ یِمن الاصلیہ۔ یہِ چھُنہٕ صادٕ سۭتۍ، یہِ کیٛاہ چھُ؟ سِنہٕ سۭتۍ، اصلیہ۔ کٔرۍتو یہِ اکھ ختمٕے تام۔ الحروف الصفیریہ۔ تہٕ یِمن کیٛاہ چھِ صفیریہ وَنان؟ نعم۔ صفیر چھِ وَنان شُرنہِ، کَتھ چھِ وَنان؟ سیٖٹی۔ اور ییٚمہِ ساتہٕ أسۍ وۄنۍ پَرو، تۄہہِ یی پَنٕنِس ذہنَس منٛز اِنشاءاللہ۔ پَتہٕ کَرو بیان۔ وۄنۍ کیٛاہ چھُ مخرجَس؟ گۄڈٕ چھُ اَسہِ ہیٚچھُن۔ از، از۔ یہِ چھُ مخرج کیٛاہ چھُ اَمیُک حض؟ زبان کی نوک، زبان کی، زِ تیوٗت یُس چھُ اَسہِ، ٹِپ آف the زبان، ٹِپ آف the ٹنٛگ۔ زبان کی نوک کو ثنایا سفلیٰ کی جڑ سے ملا کر، مگر اصل چھُ جڑ سے تھوڑا اوپر۔ اگر أسۍ زبان، یہِ چھُنہ ثنایا، یہِ چھُ، پتہٕ کیٛاہ چھُ بیان؟ وۄنۍ گوٚژھ تَگُن دَنٛد بَناوُن ثنایا سفلیٰ۔ تُہۍ مٲنۍ تو، یہِ چھُ زیٚوِ تیوٗت، یہِ چھُنہ زٮ۪و حض، یہِ چھُ یَتھ، یہِ چھُنہ دَنٛد، بٔنِم دَنٛد آسان یِتھ پٲٹھۍ حض۔ یہِ جَڑ چھِ ییٚتٮ۪ن، چھِنہ حض، مگر یہِ چھُنہ جَڑِ تھوڑا ہیوٚر پَہَم۔ تۄہہِ چھِ ذہنَس منٛز یِوان حض؟ یہِ چھُ کِنارا، ثنایا سفلیٰ کا، وٕچھ حض، یَتھ چھُ پٮ۪ٹھٕ ہاکھ ہُم دَنٛد، کٕم دَنٛد؟ یِم چھِ ثنایا علیا، یِمَن چھِ گیپ۔ ٹھیٖک چھِ حض؟ زیٚوِ ہُنٛد تیوٗت چھُ کَتھ سۭتۍ رٔلِتھ؟ ثنایا سفلیٰ حض، مگر کَتٮ۪ن تھوڑا؟ تھوڑا بہت جَڑِ ہیوٚر پَہَم۔ ٹھیٖک چھِ حض؟ اور یۄس آواز چھِ نیران، یۄس آواز پَتہٕ نٮ۪بَر چھِنہ نیران، یہِ چھِ نیران ثنایا علیا تہٕ ثنایا سفلیٰ حض مٔنٛزۍ کِنۍ نٮ۪بَر۔ وٕچھِو کِتھ پٲٹھۍ، پٔرِو۔ از، از، اس، اس، زبر، ز زبر، ز، سین زبر، س، اتھ لیکھو نا مخرج۔ صاد زبر، ص، ز، س، ص۔ طیب۔ یۄس یتھ منٛز چھِنہ سِٹی دِژ آواز دِنہٕ، گۄڈٕ لیکھو أسۍ مخرج، انشاءاللہ ادٕ گژھِ۔ چھا ٹھیٖک حض؟ نہ۔ زبان کی زبان کی نوک کو ثنایا سفلیٰ کی جڑ سے جڑ سے تھوڑا اوپر۔ تھوڑا اوپر کیٛاہ چھُ وۄنۍ مُراد؟ تۄہہِ آوٕ ذہنَس منٛز؟ یعنی اگر أسۍ وٕچھو یہِ ثنایا سفلیٰ اندرون کی طرف، یُس جڑ چھُ، یعنی اندرون کی جانب، زبان کی نوک کو ثنایا سفلیٰ کی اندرون کی جانب جڑ سے تھوڑا اوپر، نعم، ملانے سے زائی، سین اور صاد ادا ہوتا ہے۔ نعم، زبان کی نوک کو ثنایا سفلیٰ کی جڑ سے، یہ تو بریکٹس منٛز، یِتھ پٲٹھۍ گژھِ تھوڑا، جڑ سے تھوڑا اوپر ملا کر، زا، سین اور صاد ادا ہوتا ہے۔ ادا ہوتے ہیں، ادا ہوتے ہیں۔ طیب، اَسہِ چھِنہٕ یَتھ منٛز لیکھنٕچ ضروٗرت کِہیٖنۍ کہِ ثنایا علیا اور ثنایا سفلیٰ کے بیچ میں سے آواز نکلتی ہوئی ادا ہوتی ہے۔ یہِ چھُنہ پَتہٕ پانَے، یہِ ییٚلہِ تُہۍ ہان کَرو، ہان گژھِ پانَے ادا۔ اور یۄس یہِ آواز چھِنہ نیران، یہِ زاے۔ اور بیٚیہِ کیٛاہ گژھِ اَتٮ۪ن گژھُن؟ نوٹ اَسہِ اَنان۔ نوٹ کیٛاہ چھِ اَسہِ؟ نوٹ چھِ اَسہِ وۄنۍ پَیی۔ کیٛاہ گژھِ نوٹ حظ؟ یہِ صاد چھُ اَتھ منٛز، صاد کیٛاہ گژھِ ہمیشہِ؟ صاد۔ وٕچھ، أسۍ چھِ ییٚتٮ۪ن اَکھ برٛونٛہہ کُن یِنہٕ واجیٚنۍ اَکھ اَہَم کٲم تھاوان کیٛاہ کٔرِتھ؟ ہاں، مۄکلٲیتھٕے۔ یِم نَتہٕ أسۍ یِم پوٗرٕ وغیرہ چھِ، یِم چھِ اَسہِ برٛونٛہہ کُن تہِ پَرٕنۍ اِنشاء اللہ۔ مگر تَمہِ ساتہٕ چھِنہٕ اَسہِ مٔزیٖد پَتہٕ پرٛابلِم کِہیٖنۍ، کیٛازِ ییٚتٮ۪ن چھِ أسۍ اَمہِ موٗجوٗب ییٚتھی پَرنہِ، سیٖنَس تہٕ صادَس منٛز گژھِ تیٚلی ڈِفرَنسیشَن اَسہِ ییٚتی گژھٕنۍ ادا۔ نعم۔ صاد ہمیشہ، ہاں، پوٚر، تَتھ کیٛاہ چھِ وَنان عربی پٲٹھۍ؟ مُفخم۔ تہٕ تَمیُک مصدر ہیٚکو لیکھِتھ حظ، کُنہِ ساتہٕ گژھِ سَمجھُن بیٛاکھ حرف تہِ اَسہِ۔ تفخیم کے ساتھ، تفخیم کے ساتھ۔ یعنی سُے گوٚو مُفخم، تفخیم کے ساتھ، پوٗرٕ گوٚو سُے، گوٚو ساتھ۔ پڑھا۔ پڑھا جاتا ہے۔ تۄہہِ گوٚو واضح حظ یہِ؟ طیب، پٔرِو۔ از، از۔ اگر تُہۍ زبانہِ ہِنٛز جڑِ سۭتۍ رلٲیِو نا، تقریباً چھِ جڑ تہٕ جڑ سۭتۍ تھوڑا اُپر، یہِ چھُ مطلب اِکوَل۔ پٔرِو از، اس، اس۔ اوس نہٕ کینٛہہ۔ اَسہِ چھُنہٕ ہمزہ کَرُن پوٗرٕ کینٛہہ، اَسہِ کُس چھُ پوٗرٕ کَرُن؟ نہ۔ مثال دِمو أسۍ گۄڈٕنٮ۪تھ۔ مثال۔ از۔ پٔرِو از۔ اس۔ اس۔ س۔ ص۔ یعنی سیٖنَس تہٕ صادَس منٛز فرق۔ سیٖن تہٕ، تَس پٔرِو س، ص، س، ص۔ فرق چھےٚ گژھان کِنہٕ نہٕ؟ س، ص، س، ص۔ زورٕ زورٕ پٔرِو۔ س، ص۔ اِکوَٹَے دۄنوَے لفظ۔ س، ص۔ س، ص۔ فرق چھِنہ گژھان پوٗرٕ تہٕ باریٖک منٛز؟ سیٖن چھُ باریٖک، س، اور صاد چھُ پوٗرٕ۔ ص۔ ص نہٕ بِلکُل کِہیٖنۍ۔ سُہ چھُ بِلکُل غلط طریٖقہٕ ص ادا کَرُن یِتھ پٲٹھۍ۔ س، ص۔ اور ز گۄڈٕ وَنہِ ز۔ از، اس، اس۔ اور یُس یہِ صفیٖر یہِ چھُ، صفیٖر چھُ مُراد آسان سیٖٹی۔ اَکھ گٔے ہُہ شُرٮ۪ن کَرٕنۍ سۄ، یِتھ پٲٹھۍ أسۍ کٲشِر شُرٮ۪ن چھِ کَران، چھِنہ کَران؟ یِتھ پٲٹھۍ اوٚنٛگٕج تھٲیِتھ یا یِتھ پٲٹھۍ چھِنہ کَران شُرٮ۪ن؟ ییٚتٮ۪ن چھِنہٕ أسۍ سۄ شُرٮ۪ن کَران۔ یِتھ پٲٹھۍ چھِ أسۍ بیٛاکھ طریٖقہٕ آسان شُرٮ۪ن کَرٕنۍ، چھِنہ؟ مطلب تیٖر ییٚلہِ أسۍ رَچھان چھِ، پَتہٕ چھِ تیٖر رَچھنہٕ وِزِ آسان اَکثر کَران، چھِنہ کَران حظ؟ چھِنہ حظ لَگان؟ یہِ چھُ لَگان ضوٚرَتھ اِنشاءاللہ، یِم چھِ، مطلب، یہِ چھُ ہیٚچھُن کار۔ از، اَمہِ ساتہٕ چھِ، یہِ چھُ اِکوَلَنٹ أتھۍ صفیٖرَس سۭتۍ یہِ رَلنَس۔ پٔرِو از، اس، اس، ز، س، ص۔ چھِنہ نیران یہِ آواز؟ یِہوٚے چھِ صفیٖری آسان۔ واضح گوٚو تۄہہِ؟ اگر نہٕ یہِ سیٖنَس آواز نیرِ یِتھ پٲٹھۍ کِہیٖنۍ، یہِ چھُنہٕ تیٚلہِ أمِس صفت صحیح گژھان ادا کِہیٖنۍ۔ کیٛازِ بعض اوقات چھِ کانٛہہ وَنان مثال کے طور پر، والسماء، والسماء، کانٛہہ چھُنہٕ پَران والسماء۔ تۄہہِ بوٗزوا والسماء سیٖنہٕ سۭتۍ؟ نہ، یوٗتاہ نہٕ پٔرِو والسماء۔ ییٚلہِ أسۍ صفیٖر چھِ وَنان، تیٚلہِ چھُ باسان سیٖن گوٚو ادا۔ نَتہٕ چھِ أسۍ اَتھ نہ حقٕے ادا اَمیُک کَران سلب حظ۔ حق چھُنہٕ نَتہٕ ادا گژھان کِہیٖنۍ۔ واضح گوٚو تۄہہِ حظ؟ یہِ لیکھتو تُہۍ تھوڑا بہت۔ شاباش۔ کٲنٛسہِ ما چھُ اِشکال پٲدٕ گژھان حظ سَمجھنَس اَندَر؟ ہاں؟ کٲنٛسہِ ما چھُ سَمجھنَس منٛز گژھان یہِ مُشکِل حظ؟ طیب۔ لیکھو تُہۍ؟ یہِ کٔمِس چھُ سَمجھُن؟ لۄکٹٮ۪ن یا؟ طیب۔ تَلہ ژےٚ کۭژاہ سَمجھی، تَتہِ پٮ۪ٹھ پَکو برٛونٛہہ کُن۔ یہِ گوٚژھ نہٕ وَنُن کٲنٛسہِ۔ طیب۔ اَسہِ ووٚن زاے او زا سیٖن صاد۔ اَمیُک مخرج کیٛاہ چھُ؟ زبان کی نوک، سۄ گٔے یہِ۔ کو ثنایا سفلیٰ۔ أسۍ وَنو نا ثنایا سفلیٰ کِنہٕ ثنایا سفلیٰ؟ اگرے اَسہِ منٛز پَرِ نا کانٛہہ ثنایا سفلیٰ، أمۍ چھِ اوترٕ دۄہ تیٚلہِ ضایع کٔرمٕتۍ۔ أسۍ اوترٕ صاف پٲٹھۍ، ییٚلہِ سویہ پٲٹھۍ أسۍ، ییٚلہِ یہِ وۄنۍ ییٚتٮ۪ن تہِ نہ حظ، یہِ آسہِ مخرج پران پران مخرجسٕے غلطی کران۔ یہِ چھُ یِژھٕے مثال، کانٛہہ آسہِ دَپان، کوٚت حظ درٛاو؟ نہ حظ، بہٕ چھُس پران جُمعہ خطبہٕ۔ نہ حظ، موضوع کیٛاہ چھُ؟ نہ حظ، مٲلِس ماجہِ حقوٗق۔ یا آو لڑٲے کٔرِتھ مٲلِس ماجہِ سۭتۍ۔ نہ حظ، مےٚ گوٚو جلدی، مےٚ چھُ خطبہٕ پرُن، مٲلِس ماجہِ حقوٗق ادا کرُن، ژٕ مہٕ کر مےٚ ٹایم کِہیٖنۍ۔ لڑٲے کٔمِس سۭتۍ آو کٔرِتھ؟ یہِ چھُ یِژھٕے مثال، نہ حظ، ژٕ کیٛاہ کران؟ بہٕ حظ چھُس پران ثنایا سفلیٰ کیٛاہ گوٚو؟ تہٕ نہ حظ، سا چھُ تَتھ پوٚرمُت، نہ حظ، سُے اوترٕ پوٚر اَسہِ، تَنہٕ گٔے ترٛےٚ دۄہ۔ اَکھتُے اوس مولوی صٲب اوترٕ بٮ۪مار تہِ، سُے اَسہِ تَمہِ برٛونٛہہ پَریو۔ دوٚپُن، یارٕ، ژےٚ چھُ ٹایم گوٚمُت ضایع، ژٕ چھُکھ پَران بیٚیہِ ثنایا، یہِ چھُ ثنایا۔ آوا تہِ سمجھ؟ کیٛازِ دوٚپُن، الحروف للسویہ پٔرۍ، ییٚلہِ تِمنٕے ٹار کَرِ، یہِ چھُنہ ہُتُے مثال حظ، یِتھ أسۍ بیان کٔر خطبہ جمعہٕچ، علیٰ کُلِ حال۔ تہٕ یہِ چھُ تھاوُن بالکل خیال۔ طیب، زبان کی نوک کو، تۄہہِ ما کھسِوٕ نِندٕر، تَمہِ موٗجوٗب پٮ۪وان پَزِ کَتھ کَرٕنۍ۔ کیٛازِ چھُنہ بَتہٕ موقعہٕ آسان وٕنکیٚسٕے۔ زبان کی نوک کو، یہِ ثنایا سفلیٰ کی جڑ سے ملا کر، یا ثنایا سفلیٰ کی جڑ سے تھوڑا اوپر ملا کر، یعنی زبان کی جڑ کو ملا کر، زبان کی نوک کو ثنایا سفلیٰ کی جڑ سے تھوڑا اوپر ملا کر ظ، سین، صاد ادا ہوتا ہے۔ واضح گوٚو تۄہہِ حظ وۄنۍ؟ واضح گوٚو گوٚبُر؟ بیٚیہِ پٲٹھۍ مثال اَمِچ، ہمزہ ز زبر از۔ اگر تُہۍ اَتٮ۪ن پاز کٔرِو، از چھا گژھان؟ از، تُہۍ پٔرِو۔ نعم۔ اور یہِ چھُنہٕ زیادٕ سُہ، مطلب، پریشر تیوٗتاہ دیُن۔ یہِ دۄیو دَنٛدو درمیان، یعنی ثنایا علیا تہٕ ثنایا سفلاہَس مٔنٛزۍ چھِنہ پانَے آواز نیران۔ یِژھ ہن، یہِ چھِ اَتھ پانَے، مطلب، سُہ پریشر رُکاوان، یُتھ یَتھ پیٚیہِ نیرُن، تِژھ ہن چھِ یہِ کَڑان۔ از، از، ایس، صاد، ایس، ز، س، ص، ز، س، ص۔ واضح گوٚو تۄہہِ حظ؟ ز، س، ص۔ نعم۔ کلیئر گوٚو تۄہہِ حظ یہِ؟ وۄنۍ گوٚو کلیئر یہِ؟ طیب۔ طیب۔ یَتھ اوس حظ کیٛاہ تام مِل اَسہِ۔ یَتھ ترٛٲیزیو تھوڑا اِنک۔ یہِ چھُ خۄشُک گوٚمُت بِلکُل حظ۔ اَسہِ چھُ اَمہِ پَتہٕ حرفِ کاف۔ کیٛاہ چھُ؟ گۄڈٕ تھٲیِو ییٚتٮ۪ن یاد حظ۔ قاف کِنہٕ اَمہِ برٛونٛہہ کَرو گۄڈٕ صاد، ضاد چھُ، ضاد چھُنہ اَکوے لیٹر اَسہِ۔ اَسہِ یِمَن تھوڑا قُربت منٛز چھُنہ پَران گژھان۔ تہٕ طا، ظا، عین، غین، فا، قافٕے چھُ اَسہِ۔ ترتیٖب لحاظ چھُ تیٚلہِ کُس یِوان؟ کیٛازِ یہِ ضاد چھُ تھوڑا سُہ یورٕ مُشکِل پَہَم، سُہ کَرون بہٕ یورٕ اینڈَس پٮ۪ٹھ۔ اَسہِ کیٛاہ پرٛابلِم چھِ اَسہِ؟ طیب، قاف چھُ اَسہِ یِوان تیٚلہِ اَتھٮ۪س۔ نعم۔ قاف تہٕ اَسہِ چھِ زٕ حرف حظ کٕم؟ قاف، کیف۔ یہِ چھُ گۄڈَے پوٚر، کیف۔ یِمَن دۄن حرفَن چھِ أسۍ کیٛاہ وَنان؟ یعنی یِمَن چھِ أسۍ وَنان، یِم چھِ آسان لہو، یِمَن چھِ أسۍ وَنان اللہویہ۔ کیٛاہ چھِ وَنان؟ اللہویہ۔ لہویہ کَتھ چھِ أسۍ وَنان؟ یُس أسۍ زٮ۪و مٕژرٲے چھِنہ پٮ۪ٹھ کِنۍ باسان یہِ پھوٚل، اَتھ کیٛاہ چھِ أسۍ وَنان سا؟ اُویولا، نعم۔ سپیلنگ؟ UV، خلاص، اُویولا۔ اوکے۔ یُس نہ یہِ پٮ۪ٹھ کَنۍ چھُ آسان یہِ الف ہیوٗ اَسہِ۔ ہاں؟ أتھۍ چھِ عربی پٲٹھۍ وَنان اَصلی لُحا۔ کیٛاہ چھِ وَنان؟ لُحاتُن۔ لام، ہے، الف، تہٕ تا دُ پیش تُن، لُحاتُن۔ واضح گوٚو تہِ حظ؟ چوٗنٛکہِ یِم چھِ اَمہِ کِسٕے قُربَس منٛز نیران یِم حروٗف، یِم زٕ حروٗف، تَوَے چھِ یِمَن، کٕمَن اَندَر یِوان وَننہٕ؟ اللہویہ، الحرفُن اللہویُن۔ اگرے اَکوے آسہِ، اللہویُن، الحرفانی اللہویانی، اللہویانی۔ نعم۔ یِتھ پٲٹھۍ۔ چوٗنٛکہِ یِم چھِ زٕے، یِمَن کیٛازِ ووٚن اَسہِ الحروٗفُ؟ حروٗف چھُ عربیَس منٛز کَتھ یِوان وَننہٕ؟ پِلوٗرَل فارم، جمع۔ اور عربیَس منٛز چھُنہٕ پِلوٗرَل آسان اَکہِ کھۄتہٕ زیادٕ، تَتھ چھُ آسان دۄیو کھۄتہٕ زیادٕ ییٚلہِ آسہِ۔ تہٕ تَمہِ موٗجوٗب چھِ أسۍ، مطلب، ڈِوَلَس آسان پَنٕنۍ شکل۔ الحرفانی اللہویانی۔ ٹھیٖک چھِ حظ؟ اللہویانی، نعم۔ طیب۔ یِمن چھُنہٕ اَسہِ اَکوے مخرج، یِمن چھُنہٕ اَسہِ مخرج اَکوے کِہیٖنۍ۔ البتہ یِم چھِ قُربت منٛز، تَمہِ چھِ أسۍ یِمن ییٚمہِ کہِ لحاظہٕ أسۍ استعمال کران، یِم ہسا چھِ ناو کہِ لحاظہٕ قُربس اندر۔ گۄڈٕ لیکھو قاف أسۍ حظ۔ قاف۔ شاباش۔ زبان کی، ہاں۔ زبان کی جڑ۔ زبان کی جڑ کو تالو سے۔ مگر یہِ کُس تالو چھُ؟ شاباش۔ وٕچھِو، ییٚتٮ۪ن أسۍ تال چھُنہ زبانہِ ہِنٛز جڑ۔ اَسہِ چھِ تالَس آسان زٕ، یہِ ہسا یہِ پارٹ۔ اَکھ چھُ آسان دوٚر پارٹ، بیٛاکھ چھُ آسان سافٹ پارٹ۔ ہارڈ پیلیٹ گوٚو گۄڈَے، ٹھیٖک چھا؟ اَتھ چھِ وَنان الحنک، یُس ہارڈ پیلیٹ چھُ آسان، یُس گۄڈَے چھُ آسان ییٚتٮ۪ن ثنایا علیا، دَنٛدَن پٔتۍ کِنی، ہافَس تام۔ تَمہِ پَتہٕ چھُ پَتھ کُن آسان، اگر تُہۍ نیٹَس تہِ وٕچھِو، بالکل سافٹ چھُنہ، نرم آسان، نرم۔ تہٕ اَتھ چھِ عربی وَنان الحنک العظمی، یہِ کیٛاہ اَکھ؟ یعنی أڈجہِ وول ہیوٗ، أڈجہِ وول تالو، ٹھیٖک چھِ حظ؟ تال۔ تہٕ ہۄتھ چھِ أسۍ وَنان العنق اللحمی، کیٛازِ بیٚیہِ ماز وول تال۔ واضح گوٚو تہِ حظ؟ Soft palette. یُس اَسہِ یہِ قاف چھُ، چوٗنٛکہِ ییٚتٮ۪ن أسۍ زُبانہِ ہِنٛز جڑ چھِ، تَتٮ۪ن چھُنہٕ ہارڈ پیلیٹ، تَتٮ۪ن کیٛاہ چھُ؟ Soft palette. یہِ چھِ تَمی تالچِس کَتھ کَران۔ زبان کی جڑ کو تالو سے۔ یہِ چھُ ییٚتٮ۪ن اضٲفی سمجھن خٲطرٕ، ہاں؟ نرم تالو سے، ہاں، ملا کر کیا ادا ہوتا ہے؟ قاف ادا ہوتا ہے۔ یِمن چھُنہٕ اَسہِ دۄن مخرج کُنُے، یِم چھِ الگ الگ آسان۔ واضح گوٚو تۄہہِ حظ؟ اور قافس تہِ چھُ نوٹ، نوٹ بوٗزِتھٕے چھُ تۄہہِ کیٛاہ وۄنۍ یاد روزان؟ آ، مگر یِم پَتہٕ باقٕے تۄہہِ آپشنل کامٮ۪ن تہِ چھُ نوٹ وٕچھِتھ آسان، اَسہِ چھُ پوٗرٕ پَرُن، ژےٚ گژھِ اَتہِ بدل کینٛہہ پَنُن کار، یہِ چھُنہٕ پَتہٕ واضح عادت بَنان۔ نوٹ، ہاں۔ شاباش حضور۔ قاف۔ ہمیشہ پُر، سُہ کیٛاہ گوٚو وۄنۍ؟ نعم۔ مفخم۔ ہاں۔ پڑھا۔ مفخم۔ پڑھا جاتا ہے۔ تَلہٕ حظ مثال دِیِو حضوٗرو۔ ہاں۔ اق۔ پٔرِو۔ پٔرِو تُہۍ۔ قاف زبر۔ ق۔ پٔرِو۔ ق۔ أڑۍ چھِ کران ق، ق۔ یہِ چھُ غلط۔ یہِ چھُنہٕ سُہ ق، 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 ق کرُن۔ نہ، أڑۍ چھِ پران اقرأ باسم ربک۔ یہِ چھُ، یوٗتاہ چھُنہٕ گلو کرُن کِہیٖنۍ۔ سافٹ انداز منٛز چھُ قرآن پران۔ اقرأ باسم ق۔ ق چھُنہٕ کرُن، تۄہہِ آو سمجھ؟ کینٛہہ قاری چھِ آسان، تِم ٲسۍ طلاب العلم، أسۍ چھِ سٲری طلاب العلمٕے، مطلب، اَسہِ وٕچھ پننِس سۭتۍ، یِم اَسہِ سۭتۍ طلاب العلم چھِ پران آسان بعض اوقات، أسۍ چھِ سٲری پرنٕے، پتہٕ چھِ تِمن دَپان، "پَر سا اقرأ"، تِم چھِ پران، "اقرأ باسم ربک الذی"، اقرأ، سُہ چھُ اکھ قافس الگ ٹاسا ہیوٗ دِوان۔ تۄہہِ چھا سمجھ یِوان؟ یہِ چھُنہٕ صحیح۔ قرآن گژھِ سموٗتھ پکُن، پیسفک اندازس منٛز۔ آو تۄہہِ سمجھ؟ یتھ منٛز لہر تِم خطرناک پٲٹھۍ یِن تُلنہٕ، تہِ چھُنہٕ صحیح چلان اتہِ کِہیٖنۍ۔ یہِ گژھِ پیسفک انداز منٛز آسُن پکُن۔ واضح گوٚو تۄہہِ؟ غٲر لہرو ورٲے، نعم۔ ہادی، یتھ أسۍ ونان چھِ، نعم، علی کل حال۔ پٔرِو، اق، ق، ق۔ اگر تُہۍ اق، پتہٕ کٔرِو پاز، ہاں، اق، اق، شاہ تہِ گژھِ وارٕ کارٕ بنٛد، انشاءاللہ۔ اتھ چھُ پٔزی پٲٹھۍ چھُ روٗل، أسۍ برونٛہہ کُن پَرُن، شاہ بنٛد کرن وٲلۍ حروف کٕم چھِ اَسہِ؟ نعم۔ اق، اق، کتٮ۪ن چھُ گژھان؟ یُس زبانہِ ہُنٛد جڑ چھُ، بالکل ییٚتٮ۪ن اَسہِ ہوٚٹ چھُ گژھان سٹارٹ، ہوٚٹہِ برونٛہہ پہم۔ کیٛازِ ہوٚٹ گوٚو بۄن کُن، اَمہِ برونٛہہ کیٛاہ چھُ گژھان؟ زبانہِ ہُنٛد اینڈ۔ أتی کیٛاہ چھُ؟ پٔرِو اق، اق، اق۔ اور اَتٮ۪ن چھُ سافٹ پیلیٹ، نرم تالہٕ یوت چھُنہ آسان۔ یہِ گوٚو واضح۔ اور قاف چھُ تۄہہِ وُمرِ پٮ۪ٹھ وارٕ کارٕ طارق صٲب۔ پوٚر، باریٖک چھُنہٕ یہِ پَرُن، ڈاکٹر صٲب زٲہِد تہِ۔ ق، ق، قا۔ نعم، گوٚو کلیئر یہِ؟ لیکھ تہٕ جلدی جلدی، جلدی پہن۔ الحمدللہ۔ شاباش گوٚبُر، جلدی پہن تُہۍ لۄکٕٹۍ لۄکٕٹۍ تُہۍ چھِو۔ یہِ چھا لیکھان چھا کانٛہہ کِنہٕ؟ چلو تیٚلہِ گوٚو ٹھیٖک۔ اَرے لیکھان چھُ کانٛہہ سا؟ تِمو چھُ باسان یہِ چھُ فرضِ کِفایہ، أڑۍ زٕ لیکھو تہٕ اَڑٮ۪ن دۄن وَسہِ نَکھٕ۔ یہِ چھُ سارنٕے لیکھُن۔ یِمو چھِ نٮ۪مازِ جنازٕ۔ أڑۍ زٕ پَرن، یہِ چھُ سارنٕے پَرُن اَکہِ اَکہِ، چھُنہٕ حظ پَرُن؟ اور لیکھنہٕ چھُ یِوان کہِ علم تجویٖد چھُنہ، علم تجویٖد۔ علم تجویٖد سان، یعنی تجویٖد سان قرآن پَرُن چھُ فرضِ عین، فرضِ بعینہ علی کل فرد۔ پرٛٮ۪تھ أکِس شخص پٮ۪ٹھ چھُ فرضِ عین۔ یِتھ پٲٹھۍ نٮ۪ماز چھِ فرضِ عین کِنہٕ فرضِ کفایہ؟ فرضِ عین۔ طیب، علم تجویٖد ہیٚچھُن، یہِ چھُ فرضِ کفایہ۔ مطلب، کانٛہہ دَپہِ، بہٕ چھُس قرآن پَران بالکل فِٹ، مگر مےٚ نہ چھِ پَتہ، مطلب، یِمَن روٗلزَن ہٕنٛز کِہیٖنۍ، مگر پَران حظ چھُس بہٕ ایز پٔر the روٗلزٕے۔ خلاص، أمۍ سُنٛد فرضِ عین چھُ تیٚلہِ نَکھٕ وَسان۔ وۄنۍ دَپہِ نہ حظ، بہٕ ہیٚچھِ ہا یہِ، اَمِکۍ روٗلٕز لیکھٕنۍ، وۄنۍ چھُ سارنٕے ضروٗری، مطلب، سٲری بَنَن، مطلب، دَپَن ہے، اَسہِ چھُ پَگاہ پَرناوُن کُنہِ جایہِ، مطلب، اگرے کٕہٕنۍ آسہِ سوسایٹی منٛز، تیٚلہِ چھُ گُناہ گار سٲری۔ چھُنہ سیوٚدُے کَتھ، یہِ چھُنہ ضروٗری ہیٚچھناوُن، یہِ چھُ سپریڈ کَرُن اَسہِ۔ طیب، مگر پَرُن بتجویٖد، یعنی بمخارج، باحکامات، یِم اَتھ پَنٕنۍ چھِ صفات، یہِ چھُ پرٛٮ۪تھ أکِس شخصَس فرضِ عین قرآن صحیح پَرُن، مطلب مخارجو سان پَرُن، یِتھ وَنان چھِ۔ اور مخارجن ہُنٛد ہیٚچھُن سارنٕے ہٕنٛدِ خٲطرٕ، یہِ چھُ فرضِ کفایہ۔ واضح گوٚو تہِ حظ؟ نہ۔ الحرفان اللهويان۔ الحرفان اللهويان، نعم۔ تۄہہِ وۄنۍ کُس حرف چھُ اَسہِ؟ نعم۔ کاف۔ ہُہ چھُ پوٗرٕ، یہِ کیٛاہ چھُ باریٖک؟ قاف، کاف۔ کیف چھُنہٕ یہِ، یہِ چھُ کاف۔ کیٛاہ چھُ؟ کاف تہِ چھُنہٕ کینٛہہ۔ کیٛاہ چھِ پَران حظ؟ قاف تہٕ کاف۔ نہ، کاف۔ ٹِلڈ تھوڑا بہت، نہ۔ کیٛاہ چھِ أسۍ باریٖک حرف یِوان؟ کاف، کیٛاہ؟ کاف۔ اگر بہٕ کاف، ہاں؟ کاشمیٖر، کاکا۔ یِمے چھِنہٕ عربی لفظ یِتھ پٲٹھۍ یِوان۔ کا، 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 کا۔ یہِ چھُ اَسہِ کا۔ واضح گوٚو تہِ حظ؟ تیٚلہِ گژھِ یہِ باریٖک پوٚرَس اندر فرق اَسہِ، نہ۔ طیب۔ پَتہٕ کیٛاہ لیکھیو اَسہِ؟ زبان کی جڑ۔ نعم۔ یَتھ چھُ اَسہِ وٕچھِو، اَمہِ کِس یُس اَسہِ یہِ مخارجَس اندر چھُنہ، اَتھ چھِ اَسہِ تھوڑا بہت فرق ییٚمہِ لحاظ گژھان، یۄس اَسہِ یہِ زُبانہِ ہٕنٛز جڑ چھِ، یہِ چھِ تھوڑا ہوٚتٮ۪ن، ہُہ اوس کَتٮ۪ن صرف رَلان اَسہِ؟ سافٹ، ییٚتٮ۪ن اَسہِ اوس آسان، مطلب، سافٹ پیلٹَس پٮ۪ٹھ۔ یَتھ چھِ اَسہِ زُبان کی جڑ۔ فی الحال چھُنہ برابر تیٖژ اَسہِ یہِ۔ نرم اور سخت۔ تالوں کی جگہ سے مل کر۔ اکھ چیٖز کٔرِو تُہۍ تھوڑا صبر۔ کاف ادا ہوتا ہے۔ وٕچھ تو بلا تشبیہ۔ یہِ کیٛاہ چھُ اَسہِ پٮ۪ٹھ کَنۍ حظ؟ تال۔ اگر أسۍ مطلب یَپٲرۍ تھاوو تھوڑا یہِ ہوٚٹ وغیرہ۔ یورٕ آسہِ تیٚلہِ اَسہِ سافٹ، نرم آسہِ یورٕ کِنہٕ نرم چھُ یورٕ؟ ییٚتٮ۪ن چھُ اَسہِ مثال مانو، یہِ گژھان اینڈ، یہِ چھُ اَسہِ کیٛاہ؟ سافٹ۔ یہِ کیٛاہ چھُ ییٚتہِ پٮ۪ٹھ حظ؟ یَتھ پوینٹَس پٮ۪ٹھ یہِ سخت تہٕ نرم چھُنہ پَنٕنۍ یہِ گژھان، أتی چھُ کافُک مخرج۔ یا ؤنۍ توسَن، اَتھ چھُ بیٛاکھ طریٖقہٕ تہِ لیکھنَس، قاف کے مخرج سے تھوڑا آگے، مطلب تالو کے ساتھ یُس اَسہِ چھُ آسان، کاف کا مخرج ہے۔ جڑ چھُ دۄنوٕنی اَسہِ، جڑ چھِ اَسہِ دۄنوٕنی۔ تُہۍ پٔرِو اق، قاف گۄڈٕنیتھ، أدیُک اق، اک۔ یِہوٚے چھُ تھوڑا بہت، یہِ چھُ مگر برونٛہہ پَہم یِوان۔ پٔرِو ک، ق، ق، ک، ق، ک، ق، ک۔ ہُہ اوس قاف، یہِ چھُ کاف۔ واضح گوٚو تہِ حظ؟ ق، ک۔ یِمن چھُ دۄنوَے بقرب اللحا، یُس چھُ لحاتُن۔ توے چھِ یِمن دۄنوٕنی حرفن وَنان الحرفان اللحویان، الحرفان اللحویان۔ نعم۔ زبان کی جڑ نرم اور سخت تالو کی جگہ سے مل کر کاف ادا ہوتا ہے۔ اک۔ اتھ گژھِ نہٕ اَسہِ گژھُن اق۔ یِتھ پٲٹھۍ ہۄتٮ۪ن پٔر اَسہِ ق۔ پٔرِو خۄ قاف، أدیُک پوٗرٕ وول قاف۔ ق۔ ق۔ یہِ کیٛاہ گژھِ؟ ک۔ ک۔ اور انشاءاللہ یِتھ پٲٹھۍ برونٛہہ کُن پرو أسۍ انشاءاللہ، اتھ منٛز چھِ أسۍ اکھ صفت، اکھ آسان صفت مہموسہ، صفت ہمس یتھ أسۍ ونان چھِ، یہِ چھُ من حروف المہموسہ۔ پتہٕ چھِ أسۍ یہِ کاف پران، سُہ، أڑۍ چھِنہ پران سُہ کاف، اگر بہٕ دَپہٕ نا ہمزہ کاف زبر، تُہۍ کیٛاہ پٔرِو؟ اک۔ اتھ چھِنہ آواز گژھان یہِ بنٛد ہِش، تُہۍ بوٗزِو اک۔ نہ، تۄہہِ دَپو بہٕ آواز ترٛٲیِو تھوڑا یَلہٕ، اتھ منٛز کٔرِو تُہۍ سُہ ہوا گوٚژھ تھوڑا پکُن، تُہۍ کِتھ پٲٹھۍ پٔرِو یہِ؟ اک۔ تُہۍ بوٗزِو گۄڈٕ میون۔ اک۔ تُہۍ بوٗزِو پۄختہٕ پٲٹھۍ، پوٗرٕ وۄنۍ چھِ کَنو کٲشِر پٲٹھۍ۔ اک۔ اینڈَس کیٛاہ چھُ گژھان؟ تۄہہِ چھُ باسان سُہ؟ اک۔ اگر تُہۍ پٔرِو نا ہُہ بنٛد کٔرِتھ، مثال کے طور پر، اک، یہِ تیٚلہِ باسہِ بوزنَس أمۍ پوٚر نہٕ کِہیٖنۍ۔ تیٚلہِ چھُ باسان، یِم چھِ اَسہِ زٕ حرف آسان، تا تہٕ کاف۔ تا تہٕ کاف۔ ییٚلہِ أسۍ چھِنہ یِتھ پٲٹھۍ پَران، تَلہٕ حظ تُہۍ پٔرِو یہِ۔ ات۔ تُہۍ پٔرِو ات۔ طیب۔ طیب، یِمو کٔرۍ ناو اَسہِ اَمیُک، جزاک اللہ خیر۔ مطلب، ییٚتٮ۪تھ چھِ اَسہِ یہِ تھوڑا بہت وضاحت گژھان کہِ یُس ہسا یہِ سافٹ پیلیٹ چھُ آسان تہٕ ہارڈ پیلیٹ، ییٚتٮ۪ن یہِ پانہٕ ؤنۍ چھُنہ یہِ اٹیچ، مطلب، یہِ چھُ سافٹ پیلیٹ، ییٚتھَس گوٚو، ییٚتھَس چھُ، اگرے یہِ سافٹ پیلیٹُک پویِنٛٹ چھُ تہٕ یہِ چھُ ہارڈ پیلیٹُک پویِنٛٹ، أتھۍ درمیان چھُ، ییٚتٮ۪ن یہِ رَلان چھُ، أتی کیٛاہ گژھِ ادا اَسہِ؟ جزاک اللہ خیر، کاف حظ۔ ٹھیٖک چھِ حظ؟ کَتھ اوسُس بہٕ کَران؟ تَلہٕ حظ تُہۍ پٔرِو، یہِ چھُ اَسہِ برونٛہہ کُن اِنشاءاللہ یہِ صِفتَن لحاظ پَرو، البتہ تھوڑا گژھِ یہِ زٮ۪ورُن ہیوٗ روزِ تَتھ ترٛٲیِتھ اِنشاءاللہ۔ تُہۍ پٔرِو یہِ ات۔ اَسہِ چھُ قرآنَس منٛز یِوان واریاہَن جایَن، یَتھ منٛز أسۍ تَس سکوٗن چھِ وَنان، مثال، افلا ینظرون الی الابل کیف خلقت و الی السماء کیف رفعت و الی الجبال کیف نصبت۔ اَتھ چھُ پَنٕنۍ تَہَس سکوٗن۔ طیب، واریاہ کینٛہہ یِم اَسہِ سٲنۍ، مطلب، بٲے چھِ آسان، تِم چھِ پَران بعضے، مثال کے طور پر، تِم چھِنہ مخارج سان تہِ پَران، مگر پَتہٕ کَرِ نہٕ صفت ادا کِہیٖنۍ۔ وٕنکیٚس چھِنہٕ اَسہِ یہِ ضروٗری پَرٕنۍ کِہیٖنۍ، البتہ تھوڑا روزِ ذہنَس منٛز۔ افلا ينظرون الى الابل كيف خلقت۔ یُس یہِ تھٔ گوٚو نا اینڈَس، تُہۍ چھِو بوزان یہِ؟ اگر نہٕ بہٕ یہِ کَرٕے، اگر نہٕ بہٕ ہُتھ پٲٹھۍ پَرٕ، سُہ چھُنہٕ صحیح طریٖقہٕ پَرنَس کینٛہہ۔ کِتھ پٲٹھۍ؟ افلا ينظرون الى الابل كيف خلقت۔ تۄہہِ بوٗزوا تے اینڈَس؟ تۄہہِ چھُو یہِ حفظ، یہِ سورہ مبارک تہٕ یہِ آیت چھو نا، تَمہِ موٗجوٗب چھُو تۄہہِ وۄنۍ وَنان، ہے، مولوی صٲبَن پوٚر تے۔ مگر کانٛہہ آو گۄڈٕنیتھٕے بوزنہٕ خٲطرٕ، دَپہِ، نہ حظ مولوی صٲب، کھُلہِ ق بوٗز مےٚ، یہِ تے بوٗز نہٕ مےٚ کینٛہہ، یہِ چھا کھُلہِ ق یوت کِنہٕ کھُلہِ قت؟ تۄہہِ چھا مےٚ گژھِ بوزُن؟ وَإِلَى السَّمَاءِ كَيْفَ رُفِعَتْ۔ یہِ کرنہٕ سۭتۍ چھُ تۄہہِ تے تران فِکرِ، اَمہِ سۭتۍ تے۔ اگر نہٕ بہٕ یہِ کرٕ، وَإِلَى السَّمَاءِ كَيْفَ رُفِعَتْ۔ تۄہہِ بوٗزوا تے؟ بہٕ زَن پَرٕے نہٕ تے، مےٚ زَن آسہِ غلط حفظ یاد، مےٚ چھُ اَتٮ۪ن ناو رُفِعَ غلطی سان۔ تۄہہِ نِش چھُو دۄنوَے صوٗرتہٕ بوزنہٕ کہِ لحاظہٕ رُفِعَ، رُفِعَتْ۔ تٔمۍ ما بوٗزوُے تہِ کَران۔ اور یہِ چھُنہٕ صحیح طریٖقہٕ پَرنَس۔ اَتھ چھِ اَسہِ صفت مہموٗس آسان، یہِ پَرو برونٛہہ کُن اِنشاءاللہ۔ یہِ چھُ ضروٗری رُفِعَتْ۔ یِہوٚے چھُ سیم کیفَس تہِ کَرُن۔ ییٚلہِ کیف چھُنہ ساکِنَن آسان، مثال، اگر تُہۍ پٔرِو نا اَک، پٔرِو۔ اور یِمَے چھِ أسۍ قلقلہ والے حرف، اَسہِ چھُ قاف قلقلہ، تَتھ چھِ أسۍ گژھان اَق۔ اقرا۔ چھُنہ گژھان؟ اَتہِ نَس فِکرِ۔ مگر اگر کیٖپ تہِ وَنو پٔرِو، تُہۍ پٔرِو۔ أڑۍ پٔرِو نَتہٕ مٲنۍزیو اَک۔ تُہۍ پٔرِو۔ یِتھ پٲٹھۍ مےٚ پوٚر، اَک۔ تۄہہِ چھُو باسان کیٖپ بوٗز تُہُنٛد کٲنٛسہِ؟ تُہۍ کٕنۍ تو یہِ خبر کۭتِس، یَتھ ہیٚیی نہٕ کانٛہہ۔ اَہَن، ییٚلہِ نہٕ بوٗزُے کٲنٛسہِ، دَپہِ، کیٛاہ ہٮ۪مو؟ یہِ چھُنہٕ، اَتھ چھُ گوٚمُت سُہ نا سُہ، یہِ ہسا یہِ، علی کُلِّ حال۔ پٔرِو، اَک، اَک۔ یہِ چھُ غلط طریٖقہٕ پَرنَس۔ اَک۔ تۄہہِ چھُو وَزِ یِوان؟ مطلب، تُہۍ چھِو ییٚتٮ۪ن نرمی قٲدٕ کران۔ تُہۍ چھِو اَتھ تھوڑا گیپ ترٛاوان، یَپٲرۍ ہوا بِچور کیٛاہ گژھِ؟ پاس گژھِ۔ اَک، اَک، اَک۔ واضح، مگر یہِ گژھِ نہٕ کھیہِ آواز گژھٕنۍ، اکھ گژھِ نہٕ گژھُن یہِ اکھ۔ واضح گوٚو تۄہہِ حظ؟ تہٕ علی کُلِّ حال، اَسہِ کیٛاہ چھُ ییٚتٮ۪ن پَرُن؟ یُس اَسہِ اَصلی پَرُن چھُ، سُہ روٗد تٔتی۔ اور یہِ تہِ پَرو نہ پوٗرٕ کِہیٖنۍ، یہِ چھُ باریٖک، یہِ پَرُن ہمیشہِ۔ یہِ چھُ ہمیشہِ پَرُن باریٖک۔ مِثال۔ تُہۍ حظ پٔرِو۔ اَک، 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 اَک۔ واضح گوٚو تۄہہِ حظ؟ کَ، کَ، کَ۔ ییٚلہِ کَ چھِنہ پَران، کَ اگر تُہۍ پوٗرٕ سٔنِو، کَ ہٕچ زبر اگر تُہۍ پَتہٕ آواز کہِ لحاظہٕ پانَے ژٔٹِو، تۄہہِ تَرِ سیوٚد فِکرِ کیٛاہ تام چھِ آواز تَتہِ نیران۔ کَ، علی کُلِّ حال۔ زیادٕ چھُنہٕ سَنُن کُن کِہیٖنۍ، یہِ چھُ پانَے نیران صحیح پٲٹھۍ اِنشاء اللہ پَتہٕ۔ واضح گوٚو تۄہہِ یہِ ہن حظ؟ یِمن کیٛاہ چھِ أسۍ وَنان؟ الحرفان اللهويان۔ طیب۔ یہِ لیکھو تۄہہِ حظ۔ بیٚیہِ تہِ لیکھو أسۍ اَمہِ پَتہٕ بیٚیہِ ترٛےٚ حرف اِنشاء اللہ، تاکہِ یِم اَسہِ حرف ادا گژھن، جلدی گژھِ اَسہِ ختم۔ جلدی جلدی لیکھِو تُہۍ، جزاک اللہ خیر۔ ہاں۔ ننو حظ؟ طیب۔ طیب۔ اَمہِ پَتہٕ چھِ اَسہِ ترٛےٚ حرف۔ شاباش۔ صُبحن تہِ پَرے اَسہِ اَڑیو طلبو، کیٛاہ چھُ یِمَن وَنان أسۍ؟ یاد چھا تۄہہِ؟ کُس، تِمَن کیٛاہ چھِ ناو؟ ممتاز۔ لام، نوٗن تہٕ را۔ یِمن چھُنہٕ مخرج اَکوے، مگر یِمن چھُ ناو کُنُے، کیٛازِ یِم چھِ پانہٕ ؤنۍ اَکی خاندانٕکۍ۔ واضح گوٚو تۄہہِ حظ؟ وۄنۍ چھُ اکھ لۄکُٹ بارُن، بیٛاکھ چھُ بوٚڑ، بیٛاکھ چھُ نہ۔ یِمن چھِ أسۍ وَنان الحروف۔ یِمن گژھِ ناو الحروف کِنہٕ یِمن گژھِ الحرفٕے ناو؟ یِم چھِنہ دۄیو کھۄتہٕ علاوٕ۔ الحرفان تہِ گژھِ اگر أسۍ یژھو۔ وۄنۍ چھِ یِم جمع الحروف الطرفية، الطرفية۔ طرف چھِ زَن زبان کا کنارہ یُس اَسہِ آسان چھُ۔ طرف۔ اگر تۄہہِ یاد آسہِ، برٛونٛہہ کالہِ پوٚر اَسہِ، برٛونٛہہ کالہِ پوٚر اَسہِ یِتھ پٲٹھۍ زبان۔ پتہٕ وَنیو اَسہِ تَمہِ دۄہ، یہِ کیٛاہ گٔے؟ زبان کی کروٹ، یعنی حافہ۔ اَتھ کیٛاہ چھِ عربی پٲٹھۍ وَنان؟ حافة۔ طیب، یہِ تہِ گٔے تیٚلہِ کروٹٕے۔ یۄس ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام چھِ، یہِ کیٛاہ چھُ اَسہِ یِوان؟ یہِ چھُ طرف۔ عربی پٲٹھۍ چھِ وَنان طرف اللسان۔ یَتھ کیٛاہ چھِ أسۍ وَنان؟ اُردو پٲٹھۍ چھِ أسۍ وَنان کنارہ۔ کنارہ۔ تہٕ یُس یہِ چھُ آسان ییٚتھَس اَسہِ، یہِ کیٛاہ چھُ آسان؟ زبان، یہِ چھُ آسان لۄکٹُے، وۄنۍ گوٚو یہِ تھٲیِو تُہۍ یِتھ پٲٹھۍ پَہَم۔ زبان کی، یہِ چھُ ییٚتھَس نوک۔ اَتھ چھِ أسۍ وَنان رأس، رأس اللسان۔ آو تۄہہِ سَمجھ حظ؟ طیب۔ یہِ کٔرِو تُہۍ ییٚتہِ نظر حظ۔ یِمن ہُنٛد مخرج چھُ بالکل سہل۔ کٕمن ہُنٛد مخرج؟ یِم تہِ چھِ الحمدللہ تقریباً نیران پانے۔ کٕم؟ یِمے ترٛےٚ لفظ پَرو أسۍ وٕنکیٚس تہٕ انشاءاللہ۔ اوٚتتھ تام ما چھُ کٲنٛسہِ اشکال یوٚتتھ وٕنیُک تام پوٚر؟ حضرت، تم اشکال ما چھُ کٲنٛسہِ؟ یُس اَسہِ وٕنیُک تام پوٚر نا، کانٛہہ حرف ما چھُ یُس نہٕ اَسہِ سمجھ آو کِہیٖنۍ؟ تۄہہِ آو گوٚبُر سمجھ، اُسید صٲب؟ نعم۔ لام۔ زبان کے کنارے یا کناروں کو۔ یہِ چھُ یَتھ منٛز چھُ اَسہِ اصوٗل تھاوُن تۄہہِ یاد۔ اَکھ مِنٹ۔ یِم کٕم دَنٛد گٔے؟ یِم زٕ دَنٛد۔ شاباش۔ ثنایا علیاہَن کیٛاہ چھِ لَرِ؟ شاباش۔ رُباعی چھُنہٕ حظ؟ أکِس چھِ رُباعی تہٕ رُباعیات گٔے یِم ژۄنوَے۔ أسۍ چھِ فِلحال ہیٚرمٮ۪ن دَنٛدَن ہٕنٛز کَتھ کَران۔ ثنایا علیا چھِ حظ؟ اَتھ لَرِ کیٛاہ چھِ یہِ؟ یورٕ تہِ چھِ رُباعی۔ رُباعیَس لَرِ کُس چھُ بیٛاکھ؟ یُس نوکیٖلہِ دَنٛد چھِ۔ انیاب۔ تِمَن لَرِ؟ اے شاباش۔ ضواحک۔ کٔژ دَنٛد آیہِ یِم؟ ژور دوٗنے ٲٹھ دَنٛد۔ یہِ کیٛاہ ہیٚرمہِ وَٹہِ چھُس بہٕ کَتھ کَران۔ یورٕ چھِ ژور دَنٛد، یورٕ کٔژ چھِ؟ ثنایا علیہٕکۍ زٕ، رُباعی، انیاب تہٕ ضواحک۔ تہٕ ژےٚ کلیئر گژھان؟ ضواحک چھِ آسان یُس أسۍ گۄڈٕنِچ أڑم چھِ لۄکٕٹ گژھان سٹارٹ۔ نہ۔ یُس مےٚ زیٚوِ ہُنٛد کِنارٕ چھُنہ، زیٚوِ ہُنٛد کِنارٕ، مطلب یورٕ چھُ سیوٚدُے گژھان، یہِ گوٚو، تُہۍ وٕچھِو، یۄس یہِ زبان کی نوک چھِ، یہِ گوٚو تٔتھۍ نظر۔ تھوڑا چھُ یہِ گۄڈٕ سَمجھُن۔ اہم چھُ اَسہِ پنٕنٮ۪ن، یِم أسۍ ییٚتٮ۪ن بِہِتھ چھِ، أسۍ گژھو سَمجھِنۍ حظ۔ یُس یہِ زبان کا کِنار، یہِ چھِ نوک چھِنہ، مثال بلا تشبیہ۔ مثال، یہِ چھِنہ اَسہِ زبان کی نوک کَس؟ یہِ کیٛاہ یہِ؟ نوک۔ ییٚلہِ أسۍ ثنایا علیا چھِنہ أسۍ وٕچھان اَمِچ جڑ، یہِ چھِ اَسہِ نوکہِ ہِنٛدِ کھۄتہٕ کیٛاہ بَنان؟ شاباش۔ نوکہِ ہِنٛدِ کھۄتہٕ تھوڑا بٔڑ آسان چھِ ثنایا علیہٕچ جڑ، کیٛازِ نوک چھُ میٖنٛز کھنٛڈ، چھُنہ یِتھ پٲٹھۍ؟ ثنایا علیہٕکۍ زٕ ییٚلہِ یِکوَٹَے باجہِ منٛز، یہِ جڑ چھِ اَمہِ کھۄتہٕ کیٛاہ بَنان؟ مطلب خُلاصہٕ۔ اَتھ کیٛاہ چھُ سۭتۍ؟ ہاں۔ اَتھ کیٛاہ چھُ سۭتۍ؟ تِہِنٛدۍ دَردَن تہِ۔ تَتھ کیٛاہ چھُ یورٕ سۭتۍ بیٚیہِ؟ ضواحک چھُس نہ حظ؟ گوٚو یُس یِم ییٖتیٛاہ، یِم آے نا ٲٹھ دَنٛد، تُہۍ چھِو ذہنَس منٛز یِوان؟ ٲٹھَن دَنٛدَن ہُنٛد یُس ہیٚرِ کِنۍ چھُنہ مسوڑ، کیٛاہ چھِ اَتھ وَنان؟ مسوڑ چھِنہ، مسوڑ کیٛاہ چھِ وَنان؟ یُس حظ گَم چھِ آسان اَسہِ یہِ أنٛدرِم ماز بٔرِتھ یہِ۔ واضح گوٚو، ییٚتٮ۪ن جڑ چھِ اَسہِ، یہِ جڑَس أنٛدرٕ کِنۍ نا۔ گوٚو، یہِ پیٖنٛژ ہیٚکہِ ییٖتِس سۭتۍ ٹچ گٔژھِتھ، زبان کی نوک حظ۔ یُس ییٚتٮ۪ن کیٛاہ چھُ تیٚلہِ اَسہِ؟ گوٚو، یُس یہِ کِنار چھُ ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام، یہِ سورُے چھُ، یہِ چھُ یا اکھ یَتھ سۭتۍ اٹیچ، ٹچ گژھان، یا اکھ چھُ یَتھ سۭتۍ گژھان ٹچ۔ واضح گوٚو تۄہہِ حظ؟ یِتھ پٲٹھۍ۔ ال۔ گوٚو، یُس أسۍ چھِنہ وَنان کِنار، مُراد چھُ دایہِ کِنار دٔچھنہِ طرفہٕ، بایہِ یُکَن، اَمہِ کٮ۪ن مسوڑن کٮ۪ن ضواحکَن ہٕنٛدٮ۪ن مسوڑن سۭتۍ چھُ آسان یہِ واضح طور آو سَمجھ۔ مطلب، جَڑَن ہیٚرِ کَنۍ چھُنہ مسوڑ رٔلِتھ حظ۔ یہِ چھُنہٕ رَلان، مطلب، ال، یہِ چھُ تۄہہِ مسوڑن سۭتۍ پٔتۍ کِنۍ رَلاوُن۔ پٔرِو، ال، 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 ال۔ تۄہہِ چھا واضح گژھان؟ اگر تُہۍ یہِ کٔرِو، پاز کٔرِو، ال۔ برابر چھِ یہِ ضواحک تہٕ ضواحک کٮ۪ن مسوڑن سۭتۍ یورُک کِنار تہٕ یورُک کِنار۔ واضح چھا یِوان تۄہہِ؟ چھا گژھان حظ؟ یہِ کٔر بہٕ اَمہِ پَتہٕ سَمجھن خٲطرٕ چھِ اَسہِ۔ اَتھ کُس چھُ دوٚیِم لفظ سۭتۍ؟ نوٗن۔ یہِ چھُنہ اَسہِ لام۔ یہِ چھُ اَسہِ کِتھ پٲٹھۍ؟ لام ٹُو لام۔ یہِ اَکھ دَنٛد کھیٚیہِ تو یورٕ تہِ، اَکھ دَنٛد کھیٚیہِ تو یورٕ تہِ۔ اَکھ دَنٛد کھٮ۪مو یورٕ تہِ، اَکھ دَنٛد کھٮ۪مو یورٕ تہِ۔ اَتہِ کُس دَنٛد بَچو پَتہٕ اَسہِ؟ انیاب۔ انیاب چھُنہ نوکیٖلا۔ نوٗن تہٕ نوٗن چھُ اوٚتُے تام رَلان اَسہِ۔ کِتھ پٲٹھۍ؟ کِنار ییٚلہِ أسۍ نوٗن پَرو، اَتھ چھُ اَسہِ ہُمہِ کھۄتہٕ کیٛاہ گژھان؟ تھوڑا کَمپرٛٮ۪س پَہَم گژھان یہِ۔ کیٛازِ یہِ چھُ اَسہِ زبان کی کِنار چھِ برابر اَسہِ یِمَے، مگر یہِ کوٚتَتھ تام چھُ رَلان؟ انیاب کے مسوڑوں تک۔ واضح گوٚو تہِ حظ؟ اَمہِ پَتہٕ چھُ اَسہِ یہِ کُس؟ رُباعی، رُباعی۔ ییٚتہِ ہیٚکِو تُہۍ گۄڈٕ تہِ تھٲیِتھ یاد۔ یہِ گۄڈ چھُ واریاہ بکار لگان۔ مطلب، کانٛہہ مٲنۍتن، مت مٲنۍتن، تہٕ اَسہِ چھُس نیران زَڈ، أسۍ کیٛاہ وَنو؟ طیب۔ نوٗن گوٚو نا نوکیٖلا؟ نوٗن کیٛاہ گوٚو؟ نوکیٖلا۔ انیاب۔ چھُنہٕ حظ؟ انیاب، تَتھ چھِ أسۍ انیابَس جمع۔ انیاب چھُ بذاتِ خود جمع۔ یہِ چھُ نابُن، اَمہِ کُے جمع چھُ نیوٗب تہِ تہٕ انیاب تہِ۔ اَتھ منٛز چھُنہ نوٗن لیٹر یِوان۔ ہُتھ چھُ نوٗن مخرج حرفِ نوٗنُک۔ تُہۍ چھِو تَتہِ یاد نوکیٖلا دَنٛدَن چھُ نوٗنَن تانی مخرج۔ واضح گوٚو تہِ حظ؟ انیاب۔ واضح گوٚو تۄہہِ؟ تُہۍ پٔرِو ان، پٔرِو ال، ال، ان۔ تۄہہِ گژھِ کَرُن یہِ، ہُتٮ۪ن چھُ گژھان کٔرِو ال، ان۔ کَمپرٛٮ۪س گوٚو نا؟ ال، ان۔ ییٖژہن۔ ال، ان۔ اور راہَس چھُ گژھان اَتھ تہِ اورٕ یورٕ بیٛاکھ دَنٛد کھیوٚن۔ ار۔ واضح گوٚو تۄہہِ حظ؟ مُشکِل چھا؟ اور یہِ چھُ نیران پانَے ٹھیٖک۔ الا راہَس پٮ۪ٹھ چھُ تھوڑا تکرارُک اَسہِ پٮ۪وان اظہار کَرُن، سُہ گژھِ اِنشاء اللہ وٕنہِ کٕلیر اَسہِ۔ تۄہہِ آوا ذہنَس اندر؟ لامَس کوٚت رَلہِ اَسہِ؟ گوٚو یَتھ کیٛاہ وَنو أسۍ تیٚلہِ؟ یُس یہِ ثنیہ علیا چھُ، وۄنۍ ما چھُ اَسہِ، نہ، یہِ کیٛاہ رَلہِ اَسہِ یوٚتَتھ؟ زُبان کی، یَتھ منٛز کیٛاہ گژھِ اَسہِ تیٚلہِ؟ را۔ واضح گوٚو تۄہہِ حظ؟ کٕلیر گوٚو تۄہہِ حظ؟ اَکھ مِنَٹ۔ گۄڈٕ چٮ۪مو ترٛیش تہِ۔ أسۍ ما وٲژ اذان حظ؟ اذان ما وٲژ اَسہِ؟ تۄہہِ گۄڈٕ لیکھِو تُہۍ را۔ یہِ نا لام۔ زبان کے کناروں کو ثنایا علیا، ہاں، رباعی، ہاں، انیاب اور زواحک کے مسوڑوں، زبان کے کناروں کو ثنایا علیا، رباعی انیاب اور زواحک تک کے، زواحک تک کے مسوڑوں سے، تھوڑا موٚٹ پہم لیکھن، تَمہِ لگہِ أمۍ سۭتۍ۔ مسوڑوں سے ملا کر، ہاں، لام ادا ہوتا ہے۔ تَلہٕ حظ پٔرِو مثال۔ ہاں۔ مثال پٔرِو حضرت۔ مثال ال۔ پٔرِو۔ ال۔ ل۔ لی۔ لو۔ اور یہِ چھُ ہمیشہِ ٹھیٖک نیران۔ مطلب، یُس تۄہہِ وٕنیُک تام چھُ نا لام پَران پانَے، لام چھُ تقریٖباً پانہٕ نیران پنٛنہِ مخرج منٛز۔ مطلب، یہِ چھُنہٕ یِتھ پٲٹھۍ اَسہِ ثاہَس پٮ۪وان چھُ تھوڑا سَمجھُن یا سیٖن، زاے، زادَس، صادَس پٮ۪وان چھُ تھوڑا بہت نا سُہ سَمجھُن مخرج کَتہِ چھُ کَرُن۔ کینٛہہ حروٗف چھِ یِم ماشاء اللہ پانَے چھِ نیران ٹھیٖک پٲٹھۍ، یَتھ نہٕ زیادٕ سَمجھُن اَسہِ پٮ۪وان چھُ کِہیٖنۍ۔ پٔرِو ال، ال۔ اور یہِ چھِ یِوان پوٗرٕ پَرنہٕ ہمیشہِ؟ نہ، نہ، تیٚلہِ لیکھو أسۍ ییٚتٮ۪ن، ییٚلہِ یہِ ہمیشہِ یا پوٗرٕ پَرنہٕ، تیٚلہِ لیکھو أسۍ یَتھ نوٹ تہٕ بَرٕ تَمہِ نِش مُستثنا۔ لیکھو تۄہہِ حظ؟ طیب۔ یہِ نہ، نہ، وۄنۍ سۭتی تیٚلہِ۔ طیب۔ شاباش، یہِ کُس چھُ؟ نوٗن۔ زبان کے کناروں کو ثنایا علیا، رباعی انیاب اور انیاب تک کے مسوڑوں سے ملا کر کیا ادا ہوتا ہے؟ نون ادا ہوتا ہے۔ ساتھ میں ناک کے بانسا۔ زٕ حرف چھِ اَسہِ تِم، میٖم تہٕ، یاد چھا تۄہہِ میٖمَس کیٛاہ پَریو اَسہِ پٔتمہِ لَٹہِ؟ یہِ چھُ کھنٛکھ وول حرف۔ کٲشِر پٲٹھۍ چھِ وَنان کھنٛکھٕے، خبر تُہۍ کیٛاہ چھِو وَنان، أسۍ چھِ وَنان کھنٛکھ۔ یۄس نَستہِ کِنۍ چھِنہ آواز نیران، تَتھ چھِ وَنان کھنٛکھ۔ یہِ چھِ اَسہِ دۄن حرفَن اَندَر بالکل موجوٗدٕے، یِم زٕ، دۄن حرفَن منٛز۔ کَتھ کَتھ؟ میٖم بیٚیہِ نوٗن۔ تَلہٕ حظ تھٲیِو وارٕ کارٕ نَکہٕ وَڑِ زٕ بنٛد۔ چِڑٕ اَتھٕ نہ تھٲیِو۔ پٔرِو اَب۔ مُصیٖبت چھُ گژھان پَتہٕ، چھُنہ گژھان حظ؟ پٔرِو یِہوٚے اَنَس تہِ، اَن۔ نَس چھِ دَپان سیوٚدُے مےٚ کوٚڑ پھۄکھ۔ کیٛازِ بہٕ نیرٕ ہا اَپٲری تہٕ یہِ چھُنہٕ مےٚ تہِ بٕتھِ ظُلُم کَران، یہِ چھُنہٕ، پٔرِو اَن، نیری نہٕ۔ گوٚو نوٗن تہٕ میٖم چھُ نٮ۪صٕف کَپٲرۍ ادا گژھان؟ اَوَے چھُ نوٗن تہٕ میٖم، اَمیُک نٮ۪صٕف ادایگی چھِ خیشومی، نٮ۪صٕف ادایگی چھُ سُہ اَمیُک پَنُن پَتہٕ بیٛاکھ مخرج چھُ أڑہان۔ یُس تۄہہِ ییٚتٮ۪ن بیان کرنہٕ۔ واضح گوٚو تۄہہِ؟ یِتھ پٲٹھۍ میٖمَس چھُ شفوی أڑہان تہٕ أڑہان چھُس خیشومی۔ سیم چھُ یہِ کَتھ کنڈِشن تہِ؟ نوٗنَس تہِ۔ ساتھ میں، میں نے لیوٚکھُے اَسہِ۔ ساتھ میں ناک کے بانسہ سے غنہ۔ تَتھ چھِ أسۍ وَنان غنہ۔ یُس تہِ نستہِ کِنۍ آواز چھےٚ نیران، تَتھ کیٛاہ چھِ وَنان أسۍ؟ غنہ۔ واضح گوٚو تۄہہِ؟ مطلب تہِ اوس غنہ ییٚتھَس کِہیٖنۍ، کیٛازِ ساتھ میں ناک کے بانسہ سے آواز نکلتی ہے۔ گُنگُناہٹ یُس مےٚ ووٚن نا، یہِ چھُ صحیح۔ کیٛازِ غنہ چھُ آسان یہِ گُنگُنانا۔ آو تۄہہِ سمجھ؟ نغمہٕ چھُنہ أسۍ، مطلب نغمہٕ نہٕ کینٛہہ، گُنگُنانا۔ یُس گُنگُنانا چھُ، سُہ کَتہِ چھُ گژھان اَسہِ؟ چھُنہ نستہِ کِنی گژھان، نہ۔ الگ پٲٹھۍ۔ ترنم ییٚتٮ۪ن چھُ پٲدٕ گژھان، چھُ اکثر گژھان نستہِ کِنۍ۔ ناک کے بانسہ سے آواز نکلتی ہے۔ یَتھ تہِ اگر لیکھو نا کہِ نون کا نصف، نون کا نصف خیشومی ہے۔ نصف چھُنہ اَمیُک مخرج۔ نصف کیٛاہ چھُس؟ نون کی نصف تکمیل خیشوم سے ہوتی ہے، تی لیکھزیو۔ نون کی نصف، ہاں، تکمیل مینز، تکمیل کتھ چھِ وَنان؟ مکمل ہونا۔ یا نون کی نصف ادائیگی کہاں سے ہوتی ہے؟ نون کی نصف ادائیگی، ہاں۔ اَسہِ ما گوٚو بانگہِ ژیر حظ؟ ؤلِو، یہِ مۄکلہِ ییٚتھۍ سۭتۍ وۄنۍ۔ نون کی نصف ادائیگی کہاں سے ہوتی ہے؟ خی۔ تیٚلہِ کَرو ییٚتی بنٛد، حرج چھُنہٕ کینٛہہ۔ نون کی نصف ادائیگی خیشوم سے ہوتی ہے۔ ادا لیوٚکھ سُہ آلریڈی ادائیگی حظ۔ ہوتی ہے۔ تَلہٕ حظ مثال دِیِو حضوٗرو۔ پٔرِو۔ ان، ان، من، یہِ تۄہہِ خۄش گژھِ تہِ ؤنۍتو۔ بن، تن، ثن، جن۔ آو تۄہہِ سمجھ؟ پٔرِو۔ ان۔ یہِ چھُ نیران پانَے حظ۔ نہ، نی، نُہ۔ نَس کٔرِو بنٛد۔ نہ، نی، نُہ۔ سیوٚد طرف ییٚلہِ نظر، نَس تہِ گوٚو کیٛاہ تام پرٛابلِم۔ واضح گوٚو تۄہہِ؟ اگر تُہۍ لام پٔرِو، کٔرۍتو نَس بنٛد تہِ۔ ل، لی، لُ۔ لام دٔپی دۄہَس تھاو تہٕ نَس بنٛدٕے، مےٚ کیٛاہ کَرُن اَتھ؟ مگر نوٗن دَپان، ہے بَلاے لَگے یَتھ ترٛاو تہٕ یَلہٕ، کیٛازِ یَپٲرۍ چھُ کٲم پَکَن واجِنۍ، یہِ چھُ کِہیٖنۍ۔ واضح گوٚو تۄہہِ حظ؟ کلیئر گوٚو تۄہہِ حظ؟ کُس کُس حرف پوٚر اَسہِ آز؟ مگر یَتھ منٛز کُس روٗد اَسہِ پَرنہِ وٕنہِ؟ را۔ وقت چھُنہٕ اِجازت دِوان کِہیٖنۍ، کیٛازِ پَتہٕ چھِ گژھان شِکایت، دَپان حظ 1 مِنٹ گوٚژھ نہٕ لیٹ گژھُن کِہیٖنۍ۔ تہٕ علی کُلِ حال، تہٕ واضح گوٚو یوٚتَتھ تام اَسہِ۔ کیٛاہ کیٛاہ حرف پوٚر اَسہِ آز؟ شاباش، دَپ تی حظ یہِ پوٚر تہٕ وۄنۍ کَتہِ زیٹھراونٕے؟ یہِ چھُ ضروٗری ادا کَرُن، تیٚلہِ ما گژھِ اَدٕے۔ شاباش۔ زَے، سیٖن، صاد۔ زَ، سیٖن، صاد۔ زبر، ز زبر، ز، س، صا۔ بیٚیہِ کیٛاہ پوٚر اَسہِ اَمہِ پَتہٕ؟ قاف، کیف۔ زبر سان۔ ق، ک۔ ق، ک۔ قۄ چھُنہٕ کَرُن کینٛہہ۔ قۄ چھُ بالکل غلط۔ یہِ وُٹھن گوٚو نعم۔ ق، ک۔ بیٚیہِ پوٚر اَسہِ الحروف الطرفیہ، تَتھ منٛز پوٚر اَسہِ کُس؟ نوٗن۔ گۄڈٕ پوٚر لام۔ لام۔ پٔرِو ال، ل، لی، لُ۔ ن، نی، نُ۔ واضح گوٚو تۄہہِ حظ؟ کلیئر گوٚوا؟ 100% گوٚو کلیئر انشاءاللہ۔ هذا وصلى الله تعالى وسلم وبارك على عبده ورسوله محمد وعلى آله وصحبه أجمعين. ما قلت صحيحا فمن الله، وما أخطأت فمني ومن الشيطان. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.